رب آفتابے اسہ اکوئی میل تھود تریشے لگم پروردگار کہنے اسم تریش پلناون وول مگر اخ پلنائم تریش نصیبا کوثر کرزم مدرعا نصیبا کوثر کرزم مدرعا اخ چم تریش بیے وچھن کھائی رول ورا باجمل اسہا وچھن کھائی رول ورا باجمل اسہا یہ کلم زونو مسلمانو یل کلم زونو پت کرزو دویم شرط تہ پورا آز ونہو بہ ز شرط دویم شرط چھو امہ پت کرزو کلمہ اسلامس پیٹھ یقین تو پس بے ادار یہ اسلامن ون تہ سورے حق یہ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم تہ سورے چھ مبنی برحق دنیا مانتن یا مت مانتن دنیا پت پت پکتن یا مت پکتن مگر رب دپن بہ ونو پزیور کم گئی بہ ونو وفادار کم گئی بہ ونو وفاشار کم گئی دویم حق چھ کلمک ژ کرز کلمس پیٹھ پست یقین دہ دہ وچھن ز ترے ترے مرن رات گئی أکسی حادثس اندر ترے گو بری یمہ دنیا رخصت اخ چھ زخمی اخ چھ یمہ علاقک روزن وول تہ پروردگارا ترشونی ہندین والدینن کر صبری جمیل عطا صبر استقامت عطا یت اور دہ حادثات نش نجات شیر باغس من جمعہ پڑھن والو میڈیا تھرو بوزن والو غور کرسو دپن بسن مکس من سکن تہ زانان کس کن کان یسلم علی قبل ان ابعث سکن اس میں نبوت برونٹھ تہ کرن سلام سکن اس میں نبوت ملنے برونٹھ تہ کرن عقل مانے یا نہ مانے امس کنہ کن ون اس یپر پکن وول چھ یہ نبی آخر الزمان صلی اللہ علیہ وسلم امس کنہ ہز بول کت پٹ سمجھ محمد رسول اللہ صلی اللہ علیہ وسلم عقل مانے یا نہ مانے مگر یہ فرماون محمد رسول اللہ صلی اللہ علیہ وسلم میانو عزیزو میانو شفیقو عقل مانے یا نہ مانے مگر یل بول براز خطر اس تشریف نیون محمد رسول اللہ صلی اللہ علیہ وسلم تم اس نے پرد بغیر بول براز کرن بول براز گو لکٹ پیشاب تو بڑ پیشاب یم الفاظ چھن آز نوجوان ہچھن کی یم چھ ونن بدل بدل ناو مگر شرعی اصطلاحس مز یم ناو چھ تم کرتو زاننچ کوشش اتھ ونن بول براز لکٹ پیشاب تو بڑ پیشاب پرد بغیر اس نے کران عقل مانے یا نہ مانے یتس نہ پردہ آسہ ہے کلس اس کرن آلو محمد رسول اللہ کمس اس آلو کرن کلیا اے رب سن مخلوق میں محمد رسول اللہ صلی اللہ علیہ وسلم اس پہ قضائے حاجت ضرورت ول میانہ خاطر بن پرد کرن وول کل اس پرد کرن جناب محمد رسول اللہ عقل مانے یا فرمان محمد رسول اللہ اگر کامیابی چھ ضرورت یل تہ قرآن برونہ کن واتی یل تہ حدیث برونہ کن واتی عقل ازی جھکاون فکر ازی جھکاون دل ازی جھکاون دماغ ازی جھکاون اچھن ہن گاش ازی قربان کرن فرمان محمد رسول اللہ صلی اللہ علیہ وسلم حاس ان الحمد للہ نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له
أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وكونوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بدأ أعوذ بالله من الشيطان الرجيم إنما المؤمنون الذين آمنوا بالله ورسوله ثم لم يرتابوا وجاهدوا بأموالهم وأنفسهم في سبيل الله أولئك هم الصادقون رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم احفظنا بالإسلام قائما واحفظنا بالإسلام قائدا وفزنا بالإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا اللهم اكفنا بحلالك عن حرامك واغننا بفضلك من سواك اللهم ارحمنا ولا تسلط علينا من لا يرحمنا اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لنا وافتح لهم فتحا مبينا وعقلا كاملا وعلما نافعا وعملا متكبلا ورزقا واسعا وشفاء من كل داء اللهم اشفنا واشف أمراض المسلمين اللهم اشفنا واشف أمراض السائلين
اللهم اشفنا واشف امراض الحاضرين، اللهم اشفنا واشف امراض الغائبين، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد الثناء تعریف و تحمید بزرگی و برتری اللہ بدرگ و برتر سند ذات اقدس کن حق زیبا شایا بے عدد لا تعداد درود و رحمت درود و عظمت درود و برکات تمام پیغمبران عظام علیہم الصلاۃ والسلام بالعموم بالخصوص میں امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم. مسلمانو مسلمان آسن چھ بڑ احسان، مسلمانو مسلمان آسن چھ بڑ انعام، مسلمانو مسلمان آسن چھ بڑ منت رب سن طرف. مگر مسلمان شو حکم، مسلمان ش تعلیم قرآن مقدس کے ذریعہ، مسلمان ش حکم فرمان رسول صلی اللہ علیہ وسلم کے ذریعہ زانی زی پنن کلمہ حق سوری اسلام زانن چھ سانہ خاطر اسلام ونن بہتر تو افضل، مگر ساری ہیکن عالم بنت کی. یہ بستی مز اگر زور دہ علم شرعیہ حاصل کرن تم چھ باقین ہند خاطر کفار بنن، مگر کیہ علوم چھ تمام مسلمانن ہند خاطر فرض تو لازم. اس تو حدیث اسو بار بار پنن علماء نش بوزن، طلب العلم فریضۃ علی کل مسلم، علم حاصل کرن چھ پرت کانسی مسلمان مردس تو زنہ فرض. فرض گئی سا عمل اگر یہ ترائی انسان یہ چھ گناہ گار، امس یہ سزا دینا. یل تو فرض ڈیفنیشن ژھانڈو، فرض کیا حظ گو مولوی صاحب؟ فرض گئی سا عمل یس ادا کرنس پٹھ چھ میلن اجر و ثواب، یس تراونس پٹھ چھ میلن عتاب و عذاب. ون یل حدیثن ون طلب العلم فریضۃ علی کل مسلم، علم حاصل کرن چھ پرت کانسی مسلمانس پٹھ فرض. ون یس ان پڑھ سو کیا کرے؟ تیل ما میل تمس عذاب. پت سمجھے علماء کتاب و سنت چ روشنی بس دبک یہ گو بنیاد دین چھ زانن پرت کانس، کلمہ چھ زانن پرت کانس، وضو گس تگن پرت کانس، غسل گس تگن پرت کانس، کھن چنک آداب گسن آسن معلوم پرت کانس، پلو پشاکن ہند آداب گسن آسن پرت کانس معلوم، سلام کرنک آداب گسن آسن پرت کانس معلوم. یم چھ کیم بنیادی چیز، مگر یتن شمرات پنن کلمہ زانی زیو پرت کام مسلمان، کیاز ربن کر حکم سورہ محمد کے حوال. سورہ محمد کن وہی آیت یہ ناو سورس اوے پڑھنے میں صلی اللہ علیہ وسلم، یہ سورس ناو محمد کن وہی آیت کریم. ربن ون فعلم انہو لا الہ الا اللہ، پس زانیو سو پروردگار چھو کن معبود برحق، پس زانیو پس ہیچو سو پروردگار سو رب العالمین چھو کن معبود برحق. علماء کرام سمجھاون
آیت کریمہ کیا حوال کیا ون یعمر نبیہ ان یعلم انہ لا معبود حق الا اللہ مسلمانو یہ آیت کریمہ یل تو پڑیو امی آیت کریمہ کیا حوال گوڑنیت حکم یون کرن چونست میں نز دل کس قرار چونست میں نز چشمن ہندی شہجار محمد الرسول اللہ صلی اللہ علیہ وسلم کیا حض گوڑزان حض پان سپروردگار چھی کن معبود برحق سوی اوت چھی پوز معبود برحق یہ زان حض پان اعلم یا محمد وعلم الناس یل پان زنیو ام پچھی حکم کرن پروردگار وعلم الناس پان زانن چھ لازم مگر پتہ زن رزک تمام لوک یا رسول اللہ صلی اللہ علیہ وسلم تہ تم گھن یم آیت کریمک عملی کردار کرن پیش یو سورہ حج کے حوال سورہ حج چھ دوہٹم آیت کریمہ تاکہ ذالک بان اللہ ہو الحق تاکہ تم دین کائناتس من گواہی پزور چھو پروردگار پوز معبود چھو اکوئے پوز معبود چھو اکوئے پوز مسجود چھو اکوئے سگو ذات پاک حضرت اللہ گوڈنک حق چھو کلمک علم کریو حاصل کلمک علم کریو حاصل بار تھوزو توجہ یل علم گس حاصل تو پت پھیری گام پت گام کریا کریا بستی بستی دکان دکان پرت کنیا علاقس اندر آس ام سن آواز ام سن گفتار تو ام سن رفتار ذالک بان اللہ ہو الحق یہ ون اگر چھکان پوز معبود سچو بذات پاک حضرت اللہ بے ونک سوچ وانما يدعون من دونه هو الباطل لوکو امس ربس مقابل یمتی یون کھڑا کرن لوکو امس ربس برابر یمتی یون کھڑا کرن لوکو امس ربس ہی یمتی یون کائناتس من پیش کرن یم ساری مانی وانما يدعون من دونه امس ربس بغر بیم ناد یون لائن ببانگ دوحل کریو اعلان تم شجر چھا تم حجر چھا تم انسان چھا تم قوم چھ تو قوم نہ چھ مگر ہو الباطل یہ سوری چھو اپ پوز چھو ناد دیو پوز چھو زانی ہن پوز چھو مانی ہن پنن معبود برحق حضرت اللہ جل جلاله جل شانه وان الله هو العلي الكبير یہ دعوت چھو مٹی یہ دعوت دیزو پنس عیالس پنن بستین پنن گامن پنن قصبن کیا ون حکم ان الله بے شک اللہ بزرگ برتر هو العلي الكبير سوچو بلند بالا سوئی چھو یس بزرگی قابل بڑائی قابل باقی یم چھوٹ تیم تیم چھو ساری محتاج در دربار حضرت اللہ کیا تور توی فکری کیا تور میں فکری علماء سمجھاون العلم بالتوحید اللہ تعالی فرض عین علی کل انسان یعنی علی کل مسلم یہ علم حاصل کرن چھو فرض عین تور وہ تہ فکری فرض عین چھ آسن مالس تہ ماج تہ کوڑ تہ نیچس تہ لکٹن تہ تہ اگر نماز پڑھ مولوی یوت عیالس وسا نکھ یہ نہ دہونی بٲژن پڑھن یہ گو فرض عین یتھ پٲٹھۍ اگر مالسی یوت تور توحید فکری نیچس تور نہ توحید فکری کیٚنٛہہ یہ گرٕ چھن مکمل موحد یہ چھو سارنی فرض یہ توحید زانزو لکٹ تہ مرد تہ
پٔڑیٖن تہِ تہٕ ان پڑھ تہِ، زٔمیٖندار تہِ تہٕ تٲجر تہِ. امہِ توحیٖدُک علم حٲصِل کرُن چھُ فرض عین علا کُلہِ مُسلِمن، لٲیس کُتُ ان احدٕن، کٕہٕنۍ تہِ آو نہٕ امہِ نِش الگ الگ کرنہٕ. ییٚمِس نہٕ پنُن کلمہٕ توٚگ زانُن، ییٚمِس نہٕ توحیٖد توٚگ زانُن، سُہ چھُنہٕ برابر مُسلمان، سُہ چھُنہٕ برابر مُسلمان. تٔمۍ کٔر نہٕ برابر دیٖنٕچ حق ادایگی، کیازِ کلمس چھِ 10 شرایط. کٔژ شرایط؟ یُس ژٕ بہٕ کلمہٕ چھِ نہ پران، اتھ کلمس چھِ 3 ناو، یہِ تھٲیزِ ژٕ یاد. أتھۍ چھِ ونان کلمے اسلام، أتھۍ چھِ ونان کلمے حق، أتھۍ چھِ ونان کلمے حق، أتھۍ چھِ ونان کلمے طیب. کُنہِ ساتہٕ چھِنہ وَنان کلمے طیب کیاہ گوٚو، کلمے اسلام کیاہ گوٚو، کلمے حق کیاہ گوٚو، یِم چھِ أکسٕے کلمس 3 ناو. یُس کٲشرِس منٛز عام اصطلاح چھِ ششہِ کلمہٕ، یہِ چھُ غلط. کلمہٕ چھُ اکھ، اگر غٲر مُسلِم بَنہِ مُسلمان، حالانکہِ وٕنہِ چھِ درسگاہن منٛز نٮ۪مازِ مُترجم پَرناوان، تَتہِ چھِ شےٚ کلمہٕ پَرناوان، یِم باقٕے 5 کلمہٕ چھِ تِم گٔے ذِکرُ اذکار. تِم کیاہ گٔے؟ یہِ تھٲیزیو یاد، یہِ کَنفیوٗجن کٔرزیو دوٗر. کلمہٕ چھُ اسلامس منٛز اکوے، اگر غٲر مُسلِم بَنہِ مُسلمان، تٔمِس چھا أسۍ شےٚ کلمہٕ پَرناوان کِنہٕ اکھ کلمہٕ؟ اکھ کلمہٕ. أتھۍ کلمس چھُ ناو کلمے حق، کلمے اسلام، کلمے طیب. یہِ أسۍ پران چھِ بار بار، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ کلمہٕ زاننہٕ خٲطرٕ چھِ 10 چیٖز ضروٗری. کٔژ چیٖز؟ تٔتھۍ چھِ ونان شرایط کلمہ. کلمس چھِ 10 شرایط. گۄڈنیُک شرط کوٚر مےٚ آز تۄہہِ برونٛہہ کَنۍ بیان، سُہ گوٚو امہِ کلمُک گژھِ گۄڈنیتھ أمِس مردس تہٕ زنہِ آسُن علم. کیاہ گژھیٚس آسُن؟ علم. اکھ گوٚو مےٚ اوس مول تہِ مُسلمان، بہٕ تہِ مُسلمان. اکھ گوٚو مےٚ اوس بٕڈبب تہِ مُسلمان، بہٕ تہِ مُسلمان. سُہ تہِ اوس ریڈس دکہٕ دِنہٕ وِزِ پران، پٔرِو کلمہِ نبی لا الہ اللہ. سُہ تہِ اوس بیٚیہِ کانٛہہ چیٖز پکناونہٕ وِزِ دَپان، پٔرِو کلمہِ نبی لا الہ اللہ. مگر بیٛاکھ گوٚو کلمہٕ زانُن. گۄڈنیُک شرط چھُ کلمہٕ زٲنہِ ہُن، کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم. مسلم شریف کیاہ حوالہٕ، کتاب الایمان صدر، راوی چھُ عثمان بن عفان رضی اللہ تعالیٰ عنہ، من مات، یُس گُزریو. اسہِ تہِ چھُ گُزرُن، چھُنا گُزرُن؟ اللہ تعالیٰ گژھِ سکرات الموت کرُن سہل تہٕ آسان، پٔتِم گٲڑ گژھِ کرُن سہل تہٕ آسان. پروردگارس سانٮ۪ن والدینن تہِ کٔرزِ یِم لمحات سہل تہٕ آسان، ونن وٲلِس تہٕ بوزن والٮ۪ن تہِ کٔرزِ یہِ گٔڑی سہل تہٕ آسان، سانٮ۪ن اولادن تہِ کٔرزِ یِم لمحات سہل تہٕ آسان، کیازِ یہِ چھُ سخت وقت. امہِ ساتہٕ چھُ دُعا منٛگن محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم اعنی علی سکرات الموت و غمرات الموت، پروردگار موت کہِ سختی تہٕ موت کہِ تکلیف نِش کر مدد محمد رسول اللہ صلی اللہ علیہ. مگر یُس مرِ، یُس مرِ، تٔمِس کیاہ گژھِ آسُن؟ ممات وہو عالم، یُس گُزریو مگر أمِس اوس مرنہٕ وِز تہِ علم کلمے اسلامُک، کلمے حقُک. ممات وہو عالم انه لا الہ الا اللہ. أسۍ چھِنہ مرنہٕ وِز تہِ پَنٕنِس بٲیِس، پَنٕنِس مٲلِس، پَنٕنہِ ماجہِ وَنان، پَر سا بوبا، پَر سا ٹوٹھا، پَر سا دادا، پَر سا نانا، پَر سا بھایی جانا، لا الہ الا اللہ، لا الہ. اَتھ چھِ وَنان تلقیٖن کَرُن. کیاہ چھِس وَنان؟ تلقیٖن کَرُن. یہِ تلقیٖن ہیٚچھنٲے أسۍ اسلامن، لَقِنُوا موتاکُم بِقَوْلِ لا الہ الا اللہ. یُس تۄہہِ باسوٕ أمِس ہیوٚتُن موتُک وق واتُن، أمِس ٲسۍ زیو وَنان پَر لا الہ
لا الہ الا اللہ مگر سوئی تھویو یتی یاد بیو پاو بیاد اگر کنسی تکلیف آسی تمس آسی پڑھن گسن مشکل زبردستی کرزی حسن کی تلیم اندند آسنو یار دوست تمہ ایزو پڑھن ہمس ایزو ن زبردستی کارن یم اندند آسن تمہ گسن تل تھوین جری لا الہ الا اللہ لا الہ الا اللہ لا الہ الا اللہ مگر دپن یس مرنوز چھ زانن انہ لا الہ الا اللہ سوز مرن بروٹ تہ زانن مرنوز تہ چھ زانن کن چھ معبود برحق حضرت اللہ تمسی چھ بشارت تمسی چھ شدی چھس برلاون بچھس تہہ طالب علم اسد فکر تارنچ کوشش کرن من کان آخر کلامه لا الہ الا اللہ امس دنیا مز نیرن نیرن اخری کلام پوری پن زبان پروردگار کرخنا یہوئی موت آتا کرخنا یہوئی دستگیری آتا کرخنا یہوئی رحمت آتا کرخنا یہوئی فضل و کرم آتا کرزم مگ پھر کہما گچی کم سٹھاون میں چانے رہا مت چچھم پتہ من چھو سہل سک رات کر زم تھو زم ملنا سہل سک رات کر زم تھو زم ملنا بشارت رحمت چی از باغ جنت بشارت رحمت چی از باغ جنت مگر تھارے چھم قبر چھم نکیرو منکرن ہندس جواب دوہی دوہی وچھن زز ترے ترے مارن رات گئی اکسی حدسس اندر ترے گو بری یمی دنیا رخصت اکچو زخمی اکچو یمی علاقک روزن وولتی پروردگارا ترشمنی ہندن والدینن کر صبری جمیل آتا صبر استقامت آتا یہ اوڑ دے حدثات و نشن جار مگر ملت تھو ان خیال قصور چھو پانس معصومن چھو گڑ دیون معصومن چھو بائک دیون معصومن چھو تم فیسلٹیز دیون یم آسر ون نائنتھس ٹینتھس الیونتھس ٹویلتھس پڑن یمن دس و تھار چلاون خاطر ات ایج چھ ونن ڈارک ایج یہ آسن انیر انسانس امس چھن تمیز آسن کی مے کچھ سپیڈ پز تھاون مے کت پٹ پز پکن کم از کم دیو میچور گسن پنن اولادن لاڈ پار تہ گو پوزی لیکن یہ صحیح نہیں ہے چھک شو وہرس بچس بائک دیون چھک شیمی پڑن والس بچس گاڑ دیون یہ چھن صحیح پتہ دیون نڑ آسمانس تو زنگ زمینس مگر یل حادثہ چھ گژھن پتہ چھن نڑ پلن آسمانس تو زنگ زمینس پتہ چھ صرف موج واہ واہ کرن پتہ چھ موج صرف واہ واہ لا کرن پتہ چھ موج صرف ودن میانیو عزیزو میانیو گبرو تو تہ تھویو خیال مول اگر تہ پیارو محبت چھ کرن تہ مہ کریو تم سندین امیدن عدل تہ بدل تہ مہ کریو پنن پان حادثک شکار کیاز فتوا تھویو یاد علما چھ لیکھن ابن باز باقی دپن روڈس یہ سپیڈ لمٹ آسہ اگر تمہ علاوہ پکن وول آسہ ڈرائیور شیٹھ چھ سپیڈ لمٹ ہے شیٹھ پکیو سا علامہ ابن باز تو باقی علما چھ لیکھن اگر امہ علاوہ اس ڈرائیور پکن پتہ گوس حادثہ یا سیس خودکشی مجرا سیس کیا مجرا واریاہ حادثہ چھ گژھن تمن چھ خودکشی لیکھنہ یوان تم چھ آسن اکھ ہتھ تہ وہ پکن تم چھ آسن اکھ ہتھ تہ ترہ پکن
امن شرکای حک پنین اولاد اور انتظامی حش سن گزارش یم یم معصوم چھ یم کری حک قابو یمن معصومن ما کریو تو علو یہندن مالن ماجن تی کریو بازبت طور تنبہ یوس شیمی ہندس بچس بائک دی تم سن مول موج انی ہن بازبت تادیبی کاروائی اندر یہ اسلام نہیں ہے یہ محبت کا تقاضہ نہیں ہے یہ لاڑ پیار نہیں ہے یہ خود آپ اپنے بچوں کو موت کی نیند سلاتے ہو خود اپنے بچے کو موت کی نیند سلاتے ہو یہ اپنا قصور ہے مگر اس ونوس سہل سک رات کر زم تھو زم من بشارت رحمت چی از باغ جن نکیرو منکرن ہندس جواب تھومس بیت قدم کولو قرار ربا آفتاب ایسے اکوئی میل تھو تریشے لگے پروردگار کہنے ایسے ہم تریش پلنا ون ہو مگر آخ پلنا ہم تریش نصیبہ کوسرو ہو کرزم مدرعا نصیبہ کوسرو ہو کرزم مدرعا اخ چم تریش بی وچھن کھائی رول ورا باجمل اصحاب وچھن کھائی رول ورا باجمل اصحاب یہ کلم زونو مسلمانو یہ کلم زونو پت کرزو دویم شرط کی پورا آز ون ہو بز شرط دویم شرط چھو ام پت کرزو کلمہ اسلام اس پٹھ یقین تو پس بے ادار یہ اسلام ان ونت سور حق یہ فرمان محمد الرسول اللہ صلی اللہ علیہ وسلم تی سوری چھو مبنی برحق دنیا مانتن یا مت مانتن دنیا پت پت پکتن یا مت پکتن مگر رب دپن بوانو پزیور کم گئی بوانو وفادار کم گئی بوانو وفاشار کم گئی دویم حق چھی کلمک ذکر زی کلمس پٹ پست یقین اگر ژ یژھان چھکھ مے گژھ کامیٲبی تہٕ کامرٲنی دیُن ذاتہِ پاکہِ حضرت اللہ گۄڈنیُک شرط گوٚو علم دوٚیِم کیٛاہ گوٚو یقین دوٚیِم کیٛاہ گوٚو کیٛازِ رۄب دَپَن پزیارن ہٕنٛز چھے نِشٲنی سورہ حجرات کہِ حوالہٕ یُس مےٚ اکھ جُمعہ برونٛٹھ آیتہِ کریٖمہ تۄہہِ برونٛہہ کَنۍ پوٚر فرماوان انما المؤمنون ولسا بہٕ وَنے مومِن کم گٔے مےٚ ووٚن پٔتمہِ جُمعہ تہِ یاد پاو بہٕ اَتھ چھِ وَنان کلمے حصر کیٛاہ چھِس وَنان یِم انگریٖزی زانن وٲلۍ تِمن تَرِ فِکرِ دَپن بِلیٖوٲرٕس آر دَ اونلی وَنٕز بِلیٖوٲرٕس آر دَ اونلی وَنٕز بھایے مان گٔے یِم یِمن ہٕنٛز ییٚتھس نِشاندِہی کرنٕچ اِنما گوٚو باقٕے تمامو منٛز اگر ژےٚ وٕچھِنۍ چھی وفادار کم گٔے تِم گٔے یِمے کم مومن لوگ صرف واحد کم یِہُنٛد تذکر کرِ ذاتہِ پاکہِ حضرت اللہ فارسی پٲٹھۍ چھِ وَنان جُزئی نیست ییٚمہِ بغٲر نہٕ کِہیٖنۍ یہِ رۄبن کوٚر بیان یہی چھِ وفادٲری ہٕنٛز نِشٲنی یی چھِ پزیارٮ۪ن ہٕنٛز انما المؤمنون الذین آمنوا باللہ ورسولہ یِمو ایمان پروردگارس یِمو ایمان تسندِس رسول صلی اللہ علیہ وسلم مولوی صٲب ایمان کمن چھُنہٕ ایمان چھُ سارنٕے سارنٕے چھُ دعوا مگر رۄب دَپن وۄنۍ بہٕ وَنہٕ حُکم گٔے پٔزۍ ثم لم یرتابوا ییٚلہِ ایمان اوٚنُکھ اَمہِ پتہٕ چھُکھ نہٕ اسلام کِس کُنہِ نۄقتس پٮ۪ٹھ شک شُبہ روزان سُہ لۄکُٹ مسلہٕ چھا آیا
یتی اسلام پیش کرک تیچ بے چون چراغ قبول کرن انکنڈیشنل وداؤٹ اینی ہیزیٹیشن وداؤٹ اینی ہیزیٹیشن کن گبراہٹ بغیر کن تعویل بغیر تی سوری قبول کرن یہ بیان کر ربن یہ بیان کر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن دل تیچ گژھن مائل چشم تیچ گژھن مائل وجود تیچ گژھن مائل فرمان ربس کن تو فرمان محمد رسول اللہ شک و شبہ چھک نہ روزن کی کن تی صورت اندر وچھو کامیابی ہند راز کامرانی ہند راز پڑھو تہ ہیچھو ابو داؤد اندر کتاب العقضیہ کتاب العقضیہ سفر اندر چھ محمد رسول اللہ صلی اللہ علیہ وسلم واریہ نفر چھ سوت پیغمبر کریم صلی اللہ علیہ وسلم اکس ساتھیس وچھن گڑ کیا وچھن گڑ امس ساتھیس وون پیغمبر کریم صلی اللہ علیہ وسلم یہ اس اعرابی فرمس گڑ مہ کنیک ام دوپ اہن حض بہ کن فرموس ون سا قیمت وون ام قیمت فرموس مے لوگ گڑ ات قیمتس ہوت مے چون گڑ ابتاع فرسن من اعرابی ہوتن گڑ اکس اعرابس پت کیا وون حس فاستتبعه النبی صلی اللہ علیہ وسلم لیقضیہ ثمن فرسہ فرموس ول پک ون مس پت پت برٹ دمے بہ ٹھکانس پٹ وات گڑ سن قیمت سودا کر سودا کرن ول کس رسول اللہ صلی اللہ علیہ وسلم فرموس پک ون مے پت پت یل منزلس پٹ واتو تت کری امس گڑ سن رقم پیش جناب محمد رسول اللہ مشراوی کیا کرن بیا فرماون فاسرع رسول اللہ صلی اللہ علیہ وسلم وعبت الاعرابی رفتار مبارک قدم مبارک استیزی پام محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم گئی بروٹ پکن اعرابی رود پات اعرابی رود بروٹ چھو پکن ات سفرس مز جناب نبی برحق صلی اللہ علیہ وسلم قافلس من چھ واریہ لوک یمن تہ پے امس گڑس کن نظر یم تہ لگ اعرابس وننہ گڑ مہ کنیک گڑ مہ کنیک گڑس چھنا سودا گومت مگر ہمن صحابن چھن باقین پتہ کی گڑس چھ سودا کورمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ولا یشعرون ان النبی صلی اللہ علیہ وسلم ابتاعہ ولا یشعرون ان النبی صلی اللہ علیہ وسلم ابتاعہ وہ لوگ نہیں جانتے تھے کہ اس گھوڑے کا سودا آلریڈی ہمارے نبی صلی اللہ علیہ وسلم نے کیا وہ لوگ اس بات سے بے خبر تھے ان لوگوں کو اس بات کا ادراک نہیں تھا کہ امس گڑ سن سودا چھ آلریڈی کورمت محمد رسول اللہ صلی اللہ علیہ وسلم عربس پزی ون مگر ام وون اخ دپن بہ دم یوت بیاکھ دپن بہ یم یوت بیاکھ دپن بہ یم یوت عربس باسو گڑس ہوتن قیمت ہرن قیمت ہرن یتھ عرب وچ میس گڑس ہوتن قیمت ہرن فناد العرابی رسول اللہ صلی اللہ علیہ وسلم فقال ان کنت مبتعا ھذا الفرس والا بعته اے رب سن رسول صلی اللہ علیہ وسلم چشی امس گڑ سن سودا کرن کن بہ کر امس سودا چشی گڑ ہن کن بہ کنن یہ پن گڑ فقام النبی صلی اللہ علیہ وسلم یم الفاظ بوزت گئی الٹ محمد رسول اللہ حین سمع النداء الاعرابی یہ عرب سن یہ کلام بوز رسول اللہ صلی اللہ علیہ وسلم
کیا سودا گوت مگر عرب ونان ون ٹھے ہن یہ گڑ کن بہ کن یہ بیس چوکا نہ گئی محمد رسول اللہ صلی اللہ علیہ وسلم فقال اولیس قد ابتعتوه منک اے عرب امس گڑ سن سودا آلریڈی ٹھے کورمت محمد رسول اللہ صلی اللہ علیہ وسلم مگر عرب ونان لا والله ما بعتكه لا والله ما بعتكه بس رب سن قسم ہاون ٹے کورت نگڑ سن سودا کی عرب ونان بس رب سن قسم ہاون ٹے چھت مے ست سودا کورمت ون گئی لک باقی تی جمع اچ محمد رسول اللہ صلی اللہ علیہ وسلم است عربس مسئلہ پان ون یل باقی لک تی گئی جمع عربس آو نہ کہین بوزن تو ام ون اکوئی کت دوپن حلوم شہید اگر ژے کان گوا چھ انن گوا یا رسول اللہ گوا چھ کان رسول اللہ صلی اللہ علیہ وسلم چھ کورمت عربس تہ پانس درمیان سودا ات چھن اوسم تریم مگر پیغمبر کریم صلی اللہ علیہ وسلم سیل گوا چھوڑ عرب فقال خزیمت ابن ثابت انا اشهد انك قد بعته خزیمہ بن ثابت گو کھڑا رضی اللہ تعالی خزیمہ گو کھڑا تو بنا انا اشهد بچس گواہی دیوان انك قد بعته میں گواہی دیتا ہوں ژے چھت عرب ست گڑ سن سودا کورمت یا رسول اللہ رسول اللہ صلی اللہ علیہ وسلم گوا گو کھڑا یم پھر لکن کن فاقبل النبی صلی اللہ علیہ وسلم علی خزیمہ رسول اللہ صلی اللہ علیہ وسلم پھر پن روئی مبارک خزیمہ بن ثابت اسکن رضی اللہ تعالیٰ عنہ فقال بما تشہد ایمانی یار ایمانی گبر ایمانی شفیق رفیق چکت پور دیت گواہی چنئی اس کی تم سات یم سات میں عرب سید کر گوڑ سن سودا چنئی اس کی تم سات وچھو ایمان کیا گو وچھو پس کیا گئی وچھو یقین کیا گو فقال بتصدیقی کا یا رسول اللہ صلی اللہ علیہ وسلم توی چھو ناز ونن میں کر سودا یل توی چھو ونن میں کر سودا میشا چار ات کت تصدیق کرنس تہ چھو پزر یا رسول اللہ صلی اللہ علیہ وسلم بوز سا تم سات حاضر یا نوز سا مگر مین کن چھ بوزن رسول اللہ صلی اللہ علیہ وسلم چھ فرماون مے کور عرب ست گڑ سن سودا حافظ ابن حجر الاسقلانی رحمت اللہ علیہ شارع بخاری چھ لکھن امس فرموک ما حملک علی الشہادت ولم تکن معه اے خزیمہ چنئی اوسک حاضری چکت پٹ چھ گواہی دیون سودا چھ کورمت نبی رحمت صلی اللہ علیہ وسلم فرمون قال صدقت یا رسول اللہ ولیکن صدقتك بما قلت وعرفت انك لا تقول الا حقا اخ چھس بہ تہذ کت تصدیق کرن بیش مے زونمت تو مونمت اگر ربس پت کام پزور کائنات اندر سو چھ محمد رسول اللہ صلی اللہ علیہ یل رسول ونی صلی اللہ علیہ وسلم پت گس نہ شک و شبہ روزن یل رسول فرمائی صلی اللہ علیہ وسلم مول مانتن موج مانتن امام مانتن مفتی مانتن سماج مانتن اکثریت مانتن یا مت مانتن مگر یل چان گوش بوزن یہ درومت از زبان در فشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ژ بنز تصدیق کرن وول یہ کامیابی ہند راز یہ کامرانی ہند راز یہ مقام مرتب راز یتھ خزیمہ بن ثابت یہ گواہی دیت رضی اللہ تعالی عنہ یور گو زبان نبوت پیٹھ جاری من شہید لہو خزیمت او شہید علیہ فاسبہ اگر کنس متعلق اس کے بعد
خزیمہ گواہی دی یا کن متعلق گواہی دی خزیمہ شن دویمس گواہ سن ضرورت زا خزیمہ چھو از کے بعد اکوئی دون گواہن برابر کرمت بیان محمد الرسول اللہ صلی اللہ علیہ وسلم یل مسلمان سودا اس کرن امش تھون ز مرد گواہ اگر نہ ز مرد میلنس تیل چھس تھون ز خاتون تا اک مرد ز خاتون تا یہ تھزو تو یاد یہ سودہک اصول یہ شہادت اصول یا گھن آن ز مرد اگر نہ ز مرد میل تیل گھن آن ز خواتین تا اک مرد مگر یتس خزیمہ دی گواہی تتس دمس گواہ سن ضرورت کی اکوئی کور دون گواہن برابر بیان محمد الرسول اللہ صلی اللہ علیہ بزارن ہن نشانی شو انما المؤمنون الذین آمنوا باللہ ورسولہ ثم لم یرتابوا تم چھن قرآن و حدیث اس برونٹ کن شک و شبہ کرن تم چھن ونن مول کیا اس کرن تم چھن ونن پیر کیا چھو ونن تم چھن ونن درویش کیا چھو ونن تم چھن وچھن سماج کیا چھو کرن سماج مانے یا نہ مانے مگر چت میں چھو مانن فرمان محمد رسول اللہ صلی اللہ علیہ وسلم بعض تولے حدیث عقلی پیٹھ یل مین عقل مانی تل مان یہ بیاکھ پتن آج دنیا مز حدیث تولو عقل پہ یل عقل مانی عقل مانے یا نہ مانا مگر یل ث نش ووت فرمان رب فرمان محمد رسول اللہ صلی اللہ علیہ وسلم ث کیا کرے مبارک کھینچ و نقشہ مبارک کھینچ و نقشہ کہ جس میں اتنی صفائی ہو ادھر حکم پیغمبر ہو ادھر گردن جھکائی ہو ادھر حکم پیغمبر ہو ادھر گردن جھکائی ہو حضرت علی فرماون رضی اللہ تعالی عنہ ابو داؤد کے حوالہ فرمان اگر عقل آسے معیار کیا ایسے معیار وارک سنجو وند ووت موز چھو سری لاگ مست چھو لاگ لڑائی سنجو نہیں کی یم نہ مانن موزس پٹھ مسا ممانن اس کیا کر ہوک تت چھ ہایت دشوئی مست تو موز تہ البت موز گژھ آسن لوگمت انسانن پاکی ہندس حالتس مز وضو کرت غسل کرت مقیمس گئی اخ رات تو اخ دو مسافرس گئی تیراس تو تر دہ موز گھ آن وضو کرت لوگمت وضو کرت لوگمت میانو عزیزو تو میانو شفیقو پتہ ہیکوس مقیم ست اکس دہس تو اکس راتس مسح کرت یت پٹھ یم تر انگجہ چھنا یہ گھ پکن یت پٹھ برابر انگجہ ٹنڈو پہ ہر تام دشنس کھورس دشن ات کھوڈس کھورس کھوڈ ات مگر گھ آن موز لوگمت انسان پاکی ہندس حالتس مس پاکی ہندس حالتس مس حضرت علی رضی اللہ تعالیٰ فرما لو کان الدین بالراعی ہرگہ وین دین آسے عقل پہ لکان اسفل الخف اولا بالمس من اعلی ہماری عقل کہتی ہے میرا سوچ کہتا ہے میری فکر اس چیز کی دعوے دار ہے میرا ماننا ہے اگر میں عقل کو معیار ٹھہراؤں تیل عقل ونن موزس تو مس پہ گوس مسا آسن بنمس خورس یعنی تلپتس ہرس گوس نا مسا آسن کی تلپت گند گھن ہرم ہس روزن صاف مسا کت گوس آسن تلپتس تلپتس شکن ہرمس حصس اس کیا کرن ہرمس حصس وچ حضرت علی کے جواب دیون رضی اللہ تعالی دپن اگر دنیا ون تلپتس کرو مسب مانس نزا وقد رأیت رسول اللہ صلی اللہ علیہ وسلم یمسح علی ظاہر خفیہ مے چھ پنو چشمان مبارکو وچھمت موزس مس پٹ مسا کرن پٹھمس حصس محمد الرسول اللہ
sallallahu alaihi wasallam min aql chuanan talpatis karumasa magar mion din chuan hermisisas karumasa kyazim mech wuchmut hermisisas masakaran muhammadur rasulullah sallallahu alaihi tawai tsaj molvi sabas krekne dobam rahiman tau minna buchus a милбасун ёй чэс доктор васил амалчи камы пахам магар ван хос мэшэрэс мэнс ял эс ёван усы фармани мухаммад расулуллах саллаллаху алейхи вассалам нос имам тариван нос бурбаб тариван нос самаж тариван нос муфти тариван рахиман тау минна бучус а милбасун барае баги жанна бучус а милбасун подкашчу мнжу начуску пина наджди начусмул хедна суфи и сутке варан бу паде тели намаз ил ме намаз мази аваз намаз мази аваз моли саб жу ванан начуску пина наджди начусмул хедна суфи и наманан хари парбат бучус а милбасун наманан хари парбат бучус а милбасун мика усу и куран рахнума чум неби кай рул вара чум и куран рахнума чум неби кай рул вара чум ротум маха кам я хай ват бучус а милбасун ротум маха кам я хай ват бучус а милбасун лалд керна жанната та чанан т мянан ахбабу акари бансан са анвар парви кар тиман хун им ч афсар са анвар парви кар тиман хун им ч афсар читим я ран хазрат бучус а милбасун читим я ран хазрат бучус а милбасун иннамал муъминуна аллазина ааману биллахи ва расулихи сумма лам яртабу акл маня я наманя магар муслим шариф ке хавала фармо мухаммадур расулуллах راوی چھو جابر بن سمرا رضی اللہ تعالی عنہ فرمان انی لعارف حجرا بمکہ کان یسلم علی قبل ان ابعث فرماوان بسن سک انتظانان شہر باغس میں جمعہ پڑھن والو میڈیا تھرو بوزن والو غور کرسو دپن بسن مکہ میں سک انتظانان کس کن کان یسلم علی قبل ان ابعث سکن اس میں نبوت بروٹ کرن سلام سکن اس میں نبوت ملن بروٹ کرن عقل مانے یا نہ مانے امس کن کن ون یس یپر پکن وول چھو یہ چھ نبی آخر الزمان صلی اللہ علیہ وسلم امس کنی ہن بول کت پٹ سمجھ محمد رسول اللہ صلی اللہ علیہ وسلم عقل مانے یا مگر یشو فرماون محمد رسول اللہ صلی اللہ علیہ وسلم مانو عزیزو مانو شفیقو عقل مانے یا نہ مانے مگر یل بول براز خطر اس تشریف نیون محمد رسول اللہ صلی اللہ علیہ وسلم تم اس نے پرد بغیر بول براز کرن بول براز گو لکٹ پیشاب تو بڑ پیشاب یم الفاظ چھن آز نوجوان ہچھن کی یم چھ ونن بدل بدل ناو مگر
شرعی اصطلاحس من یم ناو تم کرتو زاننچ کوشش اتھ ونن بول براس لکٹ پیشاب تو بوڑ پیشاب پرد بغیر اس نہ کران عقل مانے یا نہ مانے یتھس نہ پرد آسے ہے کلس اس کرن آلو محمد رسول اللہ کمس اس آلو کرن کلیا اے رب سن مخلوق مے محمد رسول اللہ صلی اللہ علیہ وسلم اس پہ قضائے حاجت ضرورت ول میانہ خاطر بن پرد کرن وول کلوس پرد کرن جناب محمد رسول اللہ عقل مانے یا نہ مانے یہ فرمان محمد رسول اللہ اگر کامیابی چھ ضرورت یل تہ قرآن برہ کن واتی یل تہ حدیث برہ کن واتی عقل از جکاون فکر از جکاون دل از جکاون دماغ از جکاون اچھن ہن گاش از قربان کرن فرمان محمد رسول اللہ صلی اللہ علیہ وسلم ہاس یمے دی پزیر قرار ذات پاک حضرت اللہ کلمک دویم شرط چھو امس انسانس گس کتاب سنت کن تمام احکامات پہ پست یقین آسن آمین یا رب العالمین و آخر الدعوان ان الحمدللہ